السلام علیکم آز چھِ بناوان اسہِ جیلی سویٹ جیلی سویٹس بناوو أسۍ گرِ یہِ آسہِ کلر فری جیلٹن فری بیٚیہِ آسہِ کیمِکل فری بڑٕ بہتریٖن ڈِش آسہِ شُرٮ۪ن کرِ زبردست خۄش تہٕ یہِ بناوو أسۍ گرے بالکل آسان طٔریٖقس منٛز اتھ چھِ اسہِ ضروٗرت جیلی سویٹس بناونہٕ خٲطرٕ اتھ چھِ ضروٗرت جوٗس جوٗس آسہِ کانٛہہ تہِ اسہِ چھُ مینگو جوٗس نِمُت بیٚیہِ چھُ ایپٕل جوٗس نِمُت بیٚیہِ شُگر نِمُت کھنٛڈ بیٚیہِ نِمُت چھُ کارن فلور الگ الگ تاکہِ أسۍ بناوو زٕ فلیور یِم ایپلس تہٕ بیٚیہِ بناوو مینگو سۭتۍ تُہۍ ہیٚکِو کانٛہہ تہِ جوٗس بنٲیِتھ تہٕ کُنہِ تہِ جوٗس ہیٚکو بنٲیِتھ أسۍ یُس جوٗس ایویلیبٕل آسہِ یا یُس جوٗس اسہِ خۄش کران آسہِ تتھ بناوو أسۍ جیلی سویٹس آرام سان گرس منٛز تہٕ أسۍ کرو کھنٛڈس منٛز ایڈ گۄڈٕ مینگو جوٗس پتہٕ کرو ایڈ أسۍ ایپٕل جوٗس أسۍ بناوو زٕ فلیور گۄڈٕ ترٛوو مینگو جوٗس اسہِ یہِ کرون أسۍ کم تقریٖبن ژۄمراوون أسۍ یہِ کرون رِڈیوٗس أسۍ تقریٖبن 60% اگر أسۍ 100 ml آسہِ یہِ بناوون أسۍ 60 ml ییٖتِس کالس اسہِ کُک کرُن کم فلیمس پٮ۪ٹھ تہٕ پتہٕ کرو أسۍ ایپٕل جوٗس ایڈ اتھ ترٛاوو کھنٛڈس سۭتۍ یہِ کرو رِڈیوٗس أسۍ تقریٖبن 60% ییٖتِس کالس یہِ کم گژھِ بیٚیہِ تھوڑا مۄٹہِ پہنس یہِ پتہٕ تھاوو الگ الگ باولن منٛز سپریٹلی تہٕ کرو أسۍ بیٛاکھ پروسیس سٹارٹ تہٕ یہِ کرون الگ أسۍ یہِ تِم تھاوو الگ أسۍ تہٕ اتھ أسۍ تھاوو پین بیٚیہِ واپس اتھ ترٛاوو أسۍ آب منٛز آبس ترٛاوو کارن فلور اگر اکھ کپ آب ترٛاوو تہٕ اتھ ترٛاوون أسۍ ژوٗرِم أسۍ کارن فلور سۭتۍ تاکہِ یہِ گژھِ یہِ بنہِ جل ہیوٗ اتھ چھِ کرُن چلاوُن اسہِ چمچ سۭتۍ سۭتۍ تاکہِ یہِ لگہِ نہٕ کینٛہہ فلیم تھاوٕنۍ چھِ واریاہ کم تہٕ ییٖتِس کالس جلی ٹایپ بنہِ اتھ پٮ۪ٹھ ترٛاوو اتھ أسۍ مینگو جوٗس گۄڈٕ ترٛاوو مینگو جوٗسٕے اتھ کرو مِکس اصل پٲٹھۍ پراپرلی یہِ گژھِ پوٗرٕ پٲٹھۍ مِکس گژھُن تہٕ بیٚیہِ گژھِ تھوڑا بہت یہِ چھُ کُک کرُن اسہِ بالکُل لو فلیم کم آنچہِ پٮ۪ٹھ کرُن کُک اسہِ تاکہِ اتھ بنہِ اصل جلی شکل بنہِ اتھ بیٚیہِ بنہِ یہِ بڑٕ بہتریٖن ییٖتِس کالس پوٗرٕ مِکس تیٖتِس کالس چھِ اتھ چمچ تھاوُن چالو کرُن چھِ اکھ مولڈر نِمو اسہِ نِمو تۄہہِ اکھ پیالہٕ اکھ گرس منٛز یُس ایویلیبٕل تہٕ تُہۍ ہیٚکِو کُنہِ تہِ مولڈس منٛز کانٛہہ شیپ اتھ دِتھ تاکہِ جلی بنہِ بڑٕ بہتریٖن یِتھے پٲٹھۍ دِمو ایپٕل جوٗس اتھ تہِ بنوو یِتھے پٲٹھۍ اسہِ یہِ کوٚر اسہِ کارن فلورس منٛز اسہِ کُک اسہِ اصل پٲٹھۍ یہِ ترٛوو اسہِ بیٚکِس مولڈس منٛز تہٕ یِم تھاوو أسۍ 3 to 4 hours کُنہِ سایڈس کُن یہِ چھِنہٕ فریٖزرس منٛز تھاوُن کینٛہہ گرس منٛز تھاوُن شیلفس پٮ۪ٹھ تاکہِ یہِ گژھِ سیٚٹ تمہِ پتہٕ چھِ کرُن یہِ پلیٹس پٮ۪ٹھ ترٛاوُن تہٕ کرون أسۍ یہِ الگ اتھ کرو أسۍ نیُک نیُک کرو أسۍ تتھ الگ الگ بناووس کیوٗبٕس بناووس تاکہِ یہِ بنہِ بڑٕ بہتریٖن بڑٕ مزٕدار جلی بنہِ اتھ کرو سپرنکل پٮ۪ٹھ کرو چھڑکاو اتھ أسۍ کوکونٹ پاوڈرِ ہُنٛد تاکہِ اتھ گژھِ بالکُل برابر جلی شیپہٕ تہٕ شُرٮ۪ن گژھِ بڑٕ زبردست خۄش یہِ آسہِ بالکُل اسہِ ہیلدی آسہِ یہِ کٕہٕنۍ تہِ کیمِکل آسہِ نہٕ اتھ منٛز اصل پٲٹھۍ گرِ ہیٚکو بنٲیِتھ ایٖزی پٲٹھۍ یہِ آسہِ بڑٕ بہتریٖن ریسپی تہٕ تۄہہِ چھُو یہِ اٮ۪نجاے کَران ریسپی بَناوٕنۍ گَرِ ریسپی بِلکُل آسان چھِ یہِ کٲنٛسہِ سِٹٮ۪پ چھُنہٕ اَتھ منٛز سُہ مطلب مُشکِل سِٹٮ۪پ کٔرِو اٮ۪نجاے شُرٮ۪ن سۭتۍ تہٕ اَسہِ ؤنِو کوٚمنٛٹ سٮ۪کشَنَس منٛز کِژھ ٲس ریسپی تۄہہِ کِژھ باسیو ریسپی بیٚیہِ خۄدایَس سوال اَسلامُ علیکُم